اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچوں، السلام علیکم۔ امید ہے آپ اپنے اپنے گھروں میں ٹھیک ٹھاک ہوں گے۔ آج ہم چوتھی جماعت کی درسی کتاب کا سبق اتفاق کا دوسرا پیراگراف پڑھیں گے۔ پیج نمبر 13 نکالو، 12 اور 13 نکالو۔ گوٚبرو، اَسہِ پَریو اَمیُک اَکھ پیراگراف اوترٕ تہٕ اَکھ پیراگراف پَرو أسۍ آز، تہٕ تُہۍ تھٲیِو دیان کِتابہِ کُن۔ باپ نے بیٹوں سے کہا، میرے بیٹو، حیران ہونے کی ضرورت نہیں۔ جب یہ لکڑیاں ایک ساتھ بندھی ہوئی تھیں تو یہ مضبوط گٹھا توڑ ڈالنا کسی کی طاقت نہیں تھی، اور یہ سات حصوں میں بٹ گئے تو آسانی کے ساتھ ٹوٹ گئے۔ اسی طرح اگر آپ اتفاق سے رہو گے تو کوئی بھی آپ کو نقصان نہیں پہنچا سکتا۔ باپ کا یہ حکیمانہ جواب سن کر بیٹوں کو اپنی غلطی کا احساس ہوا اور مل جل کر رہنے لگے۔ گوٚبرو، اوترٕ کیٛاہ پَریو اَسہِ؟ ییٚلہِ أمِس مٲلۍ دِژے یہِ لورٮ۪ن ہُنٛد گَٹھٕ اَکھ تہٕ وَنیٚنکھ، "تُہۍ پھٕٹرٲیِو یہِ"، یِمو ہیٚچِکھ نہٕ پھٕٹرٲیِتھ کِہیٖنۍ۔ پَتہٕ دِژنَکھ اَکہِ اَکہِ، اَکھ اَکھ کٔرِتھ اَتھَس منٛز۔ أکِس چھِ یَتھ لیکھِتھ، "باپ نے گٹھا کھول کر ایک ایک لکڑی ایک ایک بیٹے کو دی اور بیٹوں نے آسانی کے ساتھ اپنی اپنی لکڑی کو توڑ ڈالا۔ یہ ترکیب بیٹوں کی سمجھ میں نہ آئی، وہ حیران ہونے لگے۔" ییٚلہِ تِمَن اَکھ اَکھ دِژٕکھ تہٕ تِمو پھٕٹرایَکھ یہِ آسٲنی سان۔ تِمَن آیہِ نہٕ یہِ حکمت تَمہِ ساتہٕ سمجھ کِہیٖنۍ تہٕ تِم گٔیے حٲران۔ آز وٕچھو أسۍ اَمیُک پیراگراف، دوٚیِم پیراگراف۔ باپ نے بیٹوں سے کہا، میرے بیٹو، حیران ہونے کی ضرورت نہیں۔ جب یہ لکڑیاں ایک ساتھ بندھی ہوئی تھی تو یہ مضبوط گٹھا توڑ ڈالنا کسی کی طاقت نہیں تھی، اور یہ سات حصوں میں بٹ گئے تو آسانی کے ساتھ ٹوٹ گئے۔ مول ووٚتھ تہٕ ووٚنُن یِمَن پنٛنٮ۪ن لٔڑکَن سَتَن، "گوٚبرو، حٲران گژھنٕچ چھَنہٕ ضروٗرت کِہیٖنۍ۔ یہ لکڑیاں ایک ساتھ بندھی ہوئی تھی، یہ مضبوط"، دوٚپنَس، "یِم لٔکرٮ۪ن ہُنٛد گَٹھٕ اَکھ بَنایو مےٚ، یہِ اوس مضبوٗط گَٹھٕ اَکھ بَنیومُت۔ کٲنٛسے ہُنٛد طاقت اوس نہٕ یہِ ہیٚکہِ ہے کانٛہہ پھٕٹرٲیِتھ۔ یہِ اوس اَکھ گَٹھٕ بَنیومُت، یہِ اوس نہٕ کٲنٛسہِ ہُنٛد طاقت یہِ ہیٚکہِ ہے کانٛہہ پھٕٹرٲیِتھ۔" یِتھَے پٲٹھۍ اور یہ سات حصوں میں بٹ گئے۔ یِتھَے پٲٹھۍ گوٚو یہِ لورٮ۪ن ہُنٛد گَٹھٕ سَتَن حِصَن منٛز تقسیٖم۔ اَکھ دِتُکھ أکِس، بیٛاکھ بیٚکِس، بیٛاکھ بیٚکِس۔ یہِ گوٚو آسٲنی سان پھٕٹۍ یِم، آسٲنی سان پھٕٹۍ یِم۔ گوٚبرو، اگر تُہۍ تہِ وٕچھِو، یہِ گوٚو معموٗلی، اگر أسۍ پٮ۪نَن ہُنٛد گَٹھٕ نِمو، یہِ تہِ ہٮ۪کو نہٕ أسۍ سۭتۍ سہل سہل پھٕٹرٲیِتھ کِہیٖنۍ۔ مگر اگر اَکھ اَکھ پٮ۪ن تُہۍ اَتھَس منٛز رٔٹِو پانہٕ تہِ، ٹرٛاے تہِ گژھِ کَرٕنۍ، یہِ پھٕٹہِ آرام سان۔ چاہے پٮ۪ن آسہِ، چاہے لورٮ۪ن ہُنٛد گَٹھٕ آسہِ، کُنیُک گَٹھٕ تہِ آسہِ، اگر گیُڈ کٔرِتھ آسہِ سُہ، سُہ پھٕٹہِ نہٕ کِہیٖنۍ۔ مگر اگر اَکھ اَکھ کٔرِتھ أسۍ پھٕٹراوو، سُہ پھٕٹہِ آسٲنی سان۔ اسی طرح اگر آپ اتفاق سے رہو گے تو کوئی بھی آپ کو نقصان نہیں پہنچا سکتا۔ یہِ ووٚتھ یہِ مول ووٚنُن یِمَن نیٚچوٮ۪ن سَتَن، دوٚپنَس، اگر تُہۍ اتفاق سان روٗزِو، مطلب رٔلِتھ بِہِو، یَکجاہ بِہِو، تۄہہِ ہیٚکِو نہٕ نۄقصان واتنٲیِتھ کٕہٕنۍ، ہیٚکِو نہٕ تۄہہِ کٕہٕنۍ نۄقصان واتنٲیِتھ۔ باپ کا یہ حکیمانہ جواب سن کر بیٹوں کو اپنی غلطی کا احساس ہوا اور مل جل کر رہنے لگے۔ ییٚلہِ یِمو لٔڑکو سَتو بوٗزُکھ یہِ مٲلۍ سُنٛد جو حکیمانہ گوٚو حکمت کے ساتھ، دانائی کے ساتھ، یہِ دانٲیی ہُنٛد جواب بوٗزُکھ یِمو لٔڑکو، سون مول کیٛاہ چھُ کَران سانہِ خٲطرٕ؟ یِمَن گوٚو پنٛنہِ غلطی ہُنٛد احساس۔ یِم کیٛاہ غلطی ٲسۍ کَران؟ یِم ٲسۍ لَڑٲے کَران دۄہَے، ژُوان ٲسۍ، لَڑٲے جھگڑٕ ٲسۍ کَران، پانہٕ ؤنۍ ٲسۍ تھَپھ سَنان۔ یِمَن گوٚو اَمیُک احساس، یِمو دوٚپُکھ، اَسہِ پَزِ نہٕ یہِ کَرُن کِہیٖنۍ، اَسہِ پَزِ یَکجاہ بِہُن۔ اور وہ مل جل کر رہنے لگے۔ تِم بیٖٹھۍ پَتہٕ یَکجاہ، تِمَن ہیوٚک نہٕ پَتہٕ کٕہٕنۍ تہِ پوٗشِتھ۔ گوٚبرو، یہِ گٔے اَسہِ آز یہِ لیسَن اینٛڈ یَتَتھ۔ اَمِکۍ کوسچن چھِ، یِم وٕچھو أسۍ پَتہٕ پَگاہ۔ تہٕ یَتَتھ دِمو اَکھ بیٚیہِ اَکھ نظر۔ کیٛاہ چھِ وَنان؟ باپ نے بیٹوں سے کہا، میرے بیٹو، حیران ہونے کی ضرورت نہیں۔ جب یہ لکڑیاں ایک ساتھ بندھی ہوئی تھیں تو یہ مضبوط گٹھا توڑ ڈالا کسی کی طاقت نہیں تھی، اور یہ سات حصوں میں بٹ گئے تو آسانی کے ساتھ ٹوٹ گئے۔ اسی طرح اگر آپ اتفاق سے رہو گے تو کوئی بھی آپ کو نقصان نہیں پہنچا سکتا۔ باپ کا یہ حکیمانہ جواب سن کر بیٹوں کو اپنی غلطی کا احساس ہوا اور وہ مل جل کر رہنے لگے۔ گوٚبرو، یہِ مۄکلو اَسہِ آز لیسن پٔرِتھ۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔